بسم اللہ، الصلاة والسلام علی رسول اللہ وبعد۔ یُس اَسہِ وٕنکیٚنَس درس چھُنا، تو یہ ہے ثلاثۃ الاصول شیخ الاسلام محمد بن عبد الوہاب التمیمی رحمہ اللہ سٕنٛز۔ تو ہم نے بتایا کہ یہ جو متن ہے نا، متن اصول الثلاثہ، تو يقسم هذا المتن الى خمسة اقسام۔ اتھ متنس منٛز یِن اَسہِ پانٛژھ چیٖز۔ کیٛاہ کیٛاہ؟ المسائل الاربع۔ گۄڈٕنیتھ پرو أسۍ ژور مسلہٕ، اور تِم آسن سورہ عصر کہِ روشنی منٛز۔ اور دوسرا ہوگا المسائل الثلاث، ترٛےٚ مسلہٕ، تِم گٔے اقسام التوحید، توحیدٕکۍ ترٛےٚ قٕسم۔ تیسرا ہوگا اہمیت دراسة التوحید، آخر ہم توحید کیوں پڑھیں گے، اس کی جو امپورٹنس ہے، یا ہم اسی کو پریارٹی، ترجیح کیوں دیں گے۔ چوتھا ہوگا الاصول الثلاثہ، وہ ہے اسئلۃ القبر، جو ہمیں قبر میں تین سوال پوچھے جائیں گے۔ اور پانچواں پھر الخاتمۃ۔ المسائل الاربع، پہلے ہم اس کی بات کریں گے۔ ژور مسئلہٕ سورہ عصر چہِ روشنی منٛز کم چھِ؟ العلم۔ کہاں سے نکلا العلم؟ جب آپ سورہ عصر پڑھتے ہیں نا، والعصر ان الانسان، تو یہاں پہ سارے انسان، الانسان جو ہے نا، یہ جنس ہے، سارے انسان خسارے میں۔ اب اس خسارے سے، خسارہ مطلب دنیاوی، اخروی بھی۔ اب اس خسارے سے بچنے کے لیے چار کنڈیشنز ہونی چاہیے، چار صفات انسان میں ہونی چاہیے۔ الاول کیا ہونا چاہیے؟ الا الذین آمنوا، اور ایمان ہونا چاہیے۔ اور ایمان بھی کس پہ مبنی ہونا چاہیے؟ علی العلم، علم پہ مبنی ہونا چاہیے نا۔ بغیر آپ کو نہیں معلوم ہے نا ایمان کیا ہے، عقیدہ کیا ہے، توحید کیا ہے، شرک کیا ہے، بدعت کیا ہے، سنہ کیا ہے، یہ تو علم سے پتہ چلے گا۔ تو پہلی صفت یہ ہے ایمان ہونا چاہیے، اور دوسری صفت الا الذین آمنوا وعملوا، اور عمل بھی صالح تبھی بنیں گے جب وہ کس پہ مبنی ہوں گے؟ دو شروط پہ، الاخلاص والمتابعہ۔ اکھ گژھِ آسٕنۍ سۄ للہ، رب سٕنٛدِ خٲطرٕ، دوٚیِم گژھِ آسٕنۍ علی طریق رسول علیہ الصلوۃ والسلام۔ پھر تیسری صفت کیا ہونی چاہیے؟ وتواصوا بالحق۔ ہم نے کہا تھا کہ تواصی جو فعل ہے نا، یہ چھُ باب تفاعل، دونوں طرف سے۔ ایک تو آپ خود حق پہ چلیں گے، اور دوسری بات، اس حق کا پرچار آپ کریں گے دوسرے لوگوں تک۔ اور ژوٗرِم، وتواصوا بالصبر، اسی طرح سے صبر، خود بھی صبر کریں گے، دوسروں کو بھی آپ صبر کا تلقین کریں گے۔ ٹھیک، تھوڑا سا ہم اس پہ بات کریں گے۔ کہتے ہیں کہ اس کے بعد المسائل الثلاث، پہلے یہ چار مسئلے، اس پہ بھی ہم ڈیٹیل میں بات کریں گے۔ دوسرا جو اس متن میں جو بنیادی نقطہ ہے نا، المسائل الثلاث، ترٛےٚ مسئلہٕ۔ تِم کم ترٛےٚ مسئلہٕ چھِ؟ وہ ہے اقسام التوحید، توحیدٕکۍ ترٛےٚ قٕسم۔ توحیدس کیٛازِ ترٛےٚ قٕسم؟ اگر أسۍ دپو نا، ژور کیٛازِ چھِس نہٕ؟ کانٛہہ ونہِ زٕے کیٛازِ چھِس نہٕ؟ کانٛہہ ونہِ اَکوے کیٛازِ چھُ؟ أسۍ کیٛازِ ونان ترٛےٚ چھِ؟ کوئی دلیل ہے ہمارے پاس؟ اچھا، توحیدس کُس کُس قٕسم چھُ گۄڈٕ؟ توحید الربوبیہ، ہاں، توحید الالوہیہ یا عبادہ، توحید اسماء و، ژوٗرِم کیٛازِ چھُنہٕ؟ یا زٕے کیٛازِ چھِنہٕ؟ ترٛےٚ کیٛازِ چھِ؟ ترٛٮ۪ن چھےٚ کانٛہہ دلیل؟ سوال ہے نا، کوئی آپ سے سوال پوچھ سکتا ہے۔ ترٛٮ۪ن کۄس دلیل چھِ، دۄن چھَنہٕ کِہیٖنۍ؟ ترٛٮ۪ن کۄس دلیل چھِ، ژۄن چھَنہٕ کِہیٖنۍ؟ آپ تین میں ہی اس کو کیوں تقسیم کرتے ہیں؟ تو ہم کہیں گے الاستقراء۔ جب علماء نے غور کیا، تمام نصوص کو دیکھ کر، کتاب و سنت کو دیکھ کر، تو وہاں سے صرف تین قسم کے توحید برآمد ہوئے۔ اسی لیے اس پہ علماء کا اتفاق ہے کہ توحید کتنے قسموں میں منقسم ہے۔ اب جو کہتے ہیں نا توحید الحاکمیہ، آپ نے ٹرم سنی ہے توحید الحاکمیہ، یعنی حکومت، حاکم کون بنے گا، سُہ چھُ یِوان توحید ربوبیہس منٛز۔ سۄ چھَنہٕ الگ کانٛہہ تقسیٖم، سۄ یی توحید ربوبیہ۔ جب ہم نے رب کو رب مانا نا، تو حاکم بھی مانا، کیونکہ جب میں کہتا ہوں کہ میرا کوئی کریٹر ہے، تو اس کریشن کے لیے جو حکم دے گا، قانون دے گا، کون دے گا؟ لیجسلیشن کُس کرِ؟ کریٹر، جس نے ہمیں بنایا۔ تو یہ چھُ یِوان توحید حاکمیہ کتھ منٛز؟ توحید ربوبیہ۔ یہ چھَنہٕ الگ کِہیٖنۍ، یہ مسئلہ ہے۔ اچھا، تو اس پہ بھی ہم بات کریں گے انشاءاللہ، یہ تین چیزیں کیا ہے وغیرہ، یہ توحید کی اقسام۔ پتہٕ ووٚن أمۍ کہ أسۍ کیٛاہ چھِ پران توحید، وہ ہم نے اس سے پہلے بھی پڑھا کہ آٹھ فائدے ہمیں ملیں گے توحید پڑھنے سے، عقیدہ، صحیح عقیدہ پڑھنے سے۔ ہم پوٚر نا اَسہِ تِم ٲٹھ فٲیدٕ وغیرہ، ٹھیک ہے۔ اچھا، تو جو شیخ ہے نا، انہوں نے متن کو بگن کیا۔ اب دیکھیں، اوپر ہے بسم اللہ الرحمن، چھےٚ نا متنس پٮ۪ٹھ کَنۍ کیٛاہ آمُت؟ گۄڈٕنیُکُے لفظ تُہۍ پٮ۪ٹھ کَنۍ، اس کو کہتے ہیں بسملہ۔ مختصراً کیا کہتے ہیں؟ جیسے ہم کچھ شارٹ ٹرمز ہوتے ہیں، جیسے حوقلہ۔ حوقلہ کس کو کہتے ہیں؟ لا حول ولا قوة، اسی طرح سے آسان میں ہم کہتے ہیں بسملہ۔ تو یہاں پہ ایک سوال پہلے ہے، کہتے ہیں کہ سبب ابتداء المصنف المتن بالبسملہ۔ ٲخٕر کیازِ کٔر مصنفن بسم اللہ سۭتۍ ابتدا؟ ٹھیک، تو اس کے تین جوابات شیخ نے کہے ہیں۔ پہلا جواب یہ ہے، اقتداء بکتاب اللہ، اللہ تعالیٰ سٕنٛزِ کِتابہِ ہٕنٛز پیروی۔ اللہ تعالیٰ ہَس کۄس کِتاب چھِ؟ قرآنَس منٛز کیٛاہ چھُ گۄڈٕنیتھٕے؟ بسم اللہ الرحمن الرحیم۔ ٹھیک ہے نا؟ تو اسی لیے انہوں نے بھی اللہ کی کتاب کی پیروی کی ہے۔ جس طرح قرآن میں پہلے بسم اللہ ہے، اور بلکہ ہر ایک سورے کے ساتھ، آپ دیکھیے، کوئی بھی سورہ لے لیجیے، سوائے سورہ براءہ کے، سورہ توبہ کے، باقی سارنٕے کیٛاہ چھُ؟ بسم اللہ ابتداہس منٛز۔ تو دوسرا یہ ہے، تأسیا بمن قبلہ من العلماء، أمۍ کٔر پیروی یِم أمِس برونٛٹھ چھِ ٲسمٕتۍ عٲلِم۔ یِمو تہِ عٲلمو آز تام کِتاب چھِ لیٚچھمٕژ، تِمو چھِ کِتابہِ ہٕنٛدِس بِگنَس منٛز کیٛاہ لیوٚکھمُت؟ بسم اللہ۔ گوٚو اَتہِ توٚر بیٛاکھ چیٖز فِکرِ کہِ ٹریڈِشن۔ ٹریڈِشن آپ سمجھتے ہیں نا، روایت۔ ایک تو ہوتا ہے جدیدیت، جیسے آج ہمیں کچھ نکلے ہیں ماڈرنسٹس، اس میں اوترٕ ونیو تۄہہِ ذِکِر اکھ فیمنسٹن ہُنٛد۔ نہیں، بلکہ ہماری جو ہے نا یہ روایت ہے، یہ جڑی ہے کسی سے۔ یہِ چھُنہٕ أسۍ اَنان پننہِ گَریُک کینٛہہ یا آز درٛاو کانٛہہ یہِ وَنہِ وۄنۍ یِم چیٖز۔ یہ علماء سے برابر جہاں سے جب اسلام کا آفتاب طلوع ہوا، وہاں سے لے کر جو جو علماء ہمارے سلف آئے ہیں، تو ان کے ساتھ جڑ جاتی ہے ٹریڈیشن۔ اور یہ عقیدہ بھی ہمیں انہی کے ساتھ جڑتا ہے، یہی منہج بھی ہمیں اسی عقیدے کے ساتھ جڑتا ہے یا اسی ٹریڈیشن کے ساتھ جڑتا ہے۔ نعم، گوٚو دوٚیِم چیٖز یہِ۔ ترٛیٚیِم، من باب التبرک۔ من باب، اللہ تعالیٰ سٕنٛدِس ناوَس منٛز چھِ برکت۔ کٲشرِس چھِ یِوان دۄنی چیٖزَن منٛز أتھۍ برکت، یا مۄنٛجَن منٛز، یا حلوَس یا پراٹھَن منٛز۔ نہ، رۄبہٕ سٕنٛدِس ناوَس منٛز چھِ برکت۔ جب ہم کہتے ہیں نا بسم اللہ، اگر آپ تھوڑا معنی پہ غور کریں گے، با یہاں پہ کیا ہے؟ حرف جر، اسم ہے مضاف، اللہ ہے مضاف الیہ۔ اَتہِ چھُ کُس تام چیٖز محذوف۔ اصل گوٚو اَمیُک معنی اللہ کے نام سے، بس اتنا ہی معنی ہے۔ بسم اللہ، اللہ کے نام کیا کرنا ہے۔ پتہٕ چھِ علماء ونان، دپان اتھ منٛز ہسا چھُ فعل آمُت محذوف کرنہٕ۔ کینٛہہ چھِ مانان اسم محذوف، کینٛہہ چھِ مانان فعل چھُ محذوف۔ یعنی أسۍ چھِ پرٛٮ۪تھ کُنہِ کامہِ مُنٲسِبت، وۄنۍ زن آسہِ ہا مثال کے طور پر ناو، أسۍ چھِ وٕنکیٚنس کِتاب پران، تیٚلہِ کیٛاہ چھُ اَسہِ وَنُن؟ اقرأ بسم اللہ۔ وۄنۍ زن آسہِ ہا بتہٕ کھیوٚن، بہٕ چھُس وَنان، آکُل بسم اللہ، اشرب بسم اللہ۔ گوٚو لہذا چھِنہٕ أسۍ پرٛٮ۪تھ کُنہِ تہِ لفظ کرُن ایڈ۔ جیسے نیت ہے، ییٚلہِ أسۍ دپان چھِ ہے نیت حظ چھِ پرٕنۍ، پرٕنۍ، بیٚیہِ گٔے کرٕنۍ۔ نیت چھا کرٕنۍ کِنہٕ پرٕنۍ؟ نیت چھِ کرٕنۍ، سۄ چھَنہٕ پرٕنۍ۔ وۄنۍ اگر أسۍ دپو نہ سا نیت چھِ پرٕنۍ، تیٚلہِ چھُنہ پرٛٮ۪تھ کُنہِ خٲطرٕ اَسہِ لفظ اَنُن۔ وضوٗ آسہِ کرُن، تیٚلہِ چھُ وضوٗوُک لفظ اَنُن۔ بیٚیہِ کانٛہہ چیٖز آسہِ کرُن، تیٚلہِ چھُ تَمیُک لفظ اَنُن۔ گوٚو لہذا چھےٚ نیت پرٕنۍ، نیت چھِ کرٕنۍ۔ یہِ چھُ دِلُک عزم آسان۔ اسی طرح سے اگر ہم کہیں گے نا یہاں پہ کوئی بھی فعل لاتے ہیں، تیٚلہِ اوس اَسہِ پرٛٮ۪تھ کُنہِ سۭتۍ ترٛاوُن فعل، یہِ گژھِ ہا تھوڑا مسلہٕ۔ یہِ چھُ محذوف۔ لہذا ہم جو بھی کام کرتے ہیں نا، وہ ہمارے دماغ میں ہوتا ہے، ہم کیا کام کرنے جا رہے ہیں۔ ہم پڑھنے جا رہے ہیں تو اس کا مطلب ہے بسم اللہ اقرأ۔ ہم کبھی لکھنے کا کام کریں گے، بسم اللہ اکتب۔ کبھی ہم کھانے کا کام کریں گے، بسم اللہ آکل۔ کبھی ہم پینے کا کام کریں گے، بسم اللہ اشرب۔ تو اس طرح فعل محذوف مانے گے۔ تو بیٚیہِ چھُ اَتھ منٛز آیہِ زٕ اللہ تعالیٰ سٕنٛز صفت، بسم اللہ الرحمن، رحمان تہٕ رحیم۔ آپ نے سورہ فاتحہ کی تفسیر میں پڑھا ہوگا، یہ دونوں کتنی وسعت والے ہیں اور رحمتٕچ وسعت کۭژاہ چھِ، اللہ تعالیٰ سٕنٛدِ رحمتٕچ وسعت۔ بلکہ ایک حدیث میں آیا ہے، اللہ تعالیٰ نے بنائے 100 رحمت، 100 حصے کیے اس کے، 99 اپنے پاس رکھے۔ چھُ صحیح بخاری منٛز یہِ حدیث، کتاب الرقاق میں آپ پڑھیں۔ اور اَکٕے چھِن سوٗزمٕژ کائناتس منٛز، زٔمیٖنس آسمانس منٛز ییٖتیٛاہ تہِ مخلوق چھےٚ نا، یُس یہِ اٹیچمنٹ چھِنہ پانہٕ ؤنۍ آسان، محبتٕچ اٹیچمنٹ، شفقتٕچ اٹیچمنٹ، ماجہِ، بچس، مٲلِس، اولادس یا باقین مخلوقاتن، جانورن، پننٮ۪ن بچن ہٕنٛز، یہِ چھِ اکھ رحمت۔ 99 چھِ رۄبن تھٲومٕژ ریزروڈ قیامتس خٲطرٕ۔ لہذا گژھِ نہٕ انسان نا اُمید گژھُن کِہیٖنۍ۔ 99 چھِ اَسہِ تَتہِ رحمت انشاءاللہ۔ اَکٕے رحمت چھِ سٲرسٕے دُنیاہَس، بلکہِ ملک تہِ چھِ مخلوق، آسمٲنی مخلوق ٲسِن، زٔمیٖنی مخلوق، اَکٕے رحمت چھِ۔ یِہوٚے چھِ ڈسٹربیوٗٹ گٔمٕژ سٲرسٕے کائناتَس منٛز، 99 چھِ ریزروڈ۔ تو اس سے پتہ چلتا ہے کہ اللہ کتنے رحمت والے ہیں، ذو رحمۃ واسعہ۔ آو ما سمجھ؟ یِمو دۄیو صفتو سۭتۍ چھِ أسۍ شروٗع کران، الرحمن۔ پتہٕ چھُ بیٛاکھ اکھ بحث، رحمان یہِ کَمہِ اعتبار چھُ تہٕ رحیٖم۔ بعض کہتے ہیں، علماء کہتے ہیں، رحمان چھُ، یہِ چھُ خاص، رحیٖم چھُ عام۔ بعض کہتے ہیں رحیٖم چھُ خاص، رحمان چھُ، تو وہ بحث آپ سورہ فاتحہ میں پڑھیں گے۔ شیخ کہتے ہیں کہ بسم اللہ الرحمن الرحیم۔ آپ دیکھیں متن کی طرف، اعلم، یہی ہے نا، اعلم رحمک اللہ۔ اعلم ہوتا ہے فعل امر، آپ جان لو، آپ پڑھ لو، آپ سمجھ لو۔ توے چھُ یُس یہِ توحیٖد چھُ نا، یہِ گژھِ نہٕ وعظ شریٖف منٛز حٲصِل۔ کٲشِر قومن تھوٚو یاد، وعظ شریٖفا بوٗز، گوٚو توحیٖد حٲصِل۔ نہیں۔ اللہ تعالیٰ بھی فرماتے ہیں، شہد اللہ، شہد اللہ انہ لا الہ، یا دوسری جگہ کہتے ہیں، فاعلم انہ لا الہ، یعنی اعلم علم سے ہے، آپ نے اس کا علم حاصل کرنا ہے، تب توحید سمجھ میں آ جائے گا۔ یہِ نہٕ پانے۔ اسی طرح چھِ یہِ کہتے اعلم، جان لے، رحمک اللہ، اللہ تعالیٰ سٕنٛز رحمت ٲسۍ نَے۔ ییٚتہِ چھُ اُستاد اَسہِ پرناوان، سُہ چھُ گۄڈٕنیتھٕے وَنان، ژٕ نا کِہیٖنۍ۔ چھُنہ ڈسکریج کران، ژٕ ہا بَنَکھ مِستٔری، ژٕ ہا چھُکھ گُپنُے۔ مطلب، اس طرح کے جب ہم پڑھاتے ہیں، أسۍ چھِ تیوٗت ڈِموٹِویٹ، تیوٗت ڈسکریج کران۔ وٕچھِو سانٮ۪ن سلفن ہُنٛد طریٖقہٕ۔ یِم ٲسۍ سٹوٗڈنٹس پرناونہٕ برونٛٹھ گۄڈٕ دُعا دِوان، دَپان ٲسِکھ، اعلم، زٲنۍ زِ، رحمک اللہ، رب سٕنٛز رحمت پیٚیہِ نَے، رب سٕنٛز رحمت ٲسۍ نَے۔ تو اس سے پتہ چلتا ہے کہ علماء یا جو دعات ہوتے ہیں، جو دین کا کام کرتے ہیں، ان کے دل میں اپنے مدعو کے لیے، اپنے اسٹوڈنٹس کے لیے کتنا رحم کا پیکر ہونا چاہیے۔ ٹھیک۔ انہ یجب علینا تعلم اربع مسائل۔ اَسہِ ہسا چھِ کٔژ مسلہٕ زانٕنۍ؟ وٲجِب چھِ یِم۔ اکھ گٔیو کہِ سہلٕے چھُ، اگر نَے کانٛہہ زانہِ تہِ مسلہٕ اوس نہٕ، مگر بیٛاکھ گوٚو، اَسہِ چھِ سارنٕے پٮ۪ٹھ لٲزِم ژور مسلہٕ زانٕنۍ، چاہے سُہ عام آسہِ، چاہے سُہ خاص آسہِ۔ یعنی بالفرض اگر سُہ عام نرِ موٚزوٗر آسہِ، سُہ درسس منٛز اکھ سٹوٗڈنٹ آسہِ، پرٛٮ۪تھ کٲنٛسہِ چھِ یِم ژور مسلہٕ زانٕنۍ ضروٗری۔ تو اس کے بعد کہتے ہیں الاولیٰ، گۄڈٕنیُک مسلہٕ العلم، علم۔ پتہٕ چھُ شیخ کران اتھ تذکر، دپان، وہو معرفت اللہ۔ اچھا، علم کتھ؟ وۄنۍ اگر أسۍ اتھ ڈیفینیشنس منٛز یِمو، کٲنٛسہِ چھِ ونان، وَلہٕ حظ، نالیج کیٛاہ گٔے، علم کیٛاہ گوٚو؟ پننہِ پننہِ اعتبار چھِ پنٕنۍ پنٕنۍ اکھ راے، وِو، اوپینین وغیرہ۔ تو بہت سارے لوگ آپ کو کہیں گے، علم گوٚو یہِ، علم گوٚو یہِ، علم گوٚو یہِ۔ ٹھیک، بنیادی علم گوٚو سُے، کیونکہ علم پھر ہم دیکھتے ہیں کہ علم کی پھر اقسام ہے، علم نافع اور علم غیر نافع۔ بنیادی طور کتھ ونو آسان الفاظن منٛز علم؟ بنیادی طور علم کتھ ونو؟ اصل چھُ لغتن ونان علم کتھ؟ نقیض الجہل، جہالتس اپوزٹ، اگنورنسس اپوزٹ چھُ یِوان نالیج۔ ییٚتٮ۪تھ جہالت آسہِ، تتٮ۪ن آسہِ نہٕ علم۔ ییٚتٮ۪ن علم آسہِ، تتٮ۪ن گژھِ نہٕ آسٕنۍ جہالت۔ لغتن۔ لیکن شرعی طور پر ہم دیکھتے ہیں، علم کہتے ہیں معرفت اللہ۔ دُنیٲوی طور ٲسِن یہِ PhD، رب چھُس نہٕ فکرِ توٚرمُت، یہِ چھُ جٲہِل۔ دُنیٲوی طور ٲسِن بٔڑ بارٕ سکالر، یہِ ٲسِن بٔڑِس عہدس پٮ۪ٹھ، اللہ تعالیٰ سٕنٛز معرفت چھَس نہٕ گٔمٕژ کِہیٖنۍ، یہِ چھُ جٲہِل، یہِ چھُ زیٖرو۔ اتھ چھُ دُنیٲوی طور PhD، أمِس وَنو نہٕ علم۔ گوٚو، علمٕچ بُنیٲدی تعریٖف شریعتس اندر چھُ معرفت اللہ، اللہ تعالیٰ سٕنٛز معرفت۔ آو سمجھ؟ گوٚو، گۄڈٕ گژھِ اِنسانس ترُن پنُن خالق فکرِ۔ اور ییٚتہِ چھُ یُس زیادٕ پران چھُنہ، تٔمِس کیٛاہ گژھان؟ تٔمِس چھُ گژھان مشرف۔ یہِ اوس اکھ ٹیٖچر دِوان اَکہِ دۄہ درس، سُہ اوس یِمن دپان، دپان اوسُکھ، علم چھُ نوٗر۔ اَمیُک مطلب گوٚو نا سیوٚدُے، یُس نہٕ علم آسہِ، سُہ چھِ انہِ گٔٹ۔ سٹوٗڈنٛٹ أکۍ کوٚر پننی بِچٲرۍ اعتراض، دوٚپُن، نہ حظ، مےٚ باسان علمٕے چھُ انہِ گوٚٹ۔ عجیٖب۔ تٔمۍ ووٚن پننہِ آیہِ بِچٲرۍ، پننہِ سونٛچہِ اعتبار۔ اَسہِ تہِ چھُ یی بوٗزمُت، علم چھُ نوٗر، علم چھُ گاش۔ وۄنۍ ووٚن، نہ حظ، علم چھُنہٕ گاش کینٛہہ، علم چھُ انہِ گوٚٹُے۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، سانہِ پوٚر دۄیو۔ تِمو اوس بِچارِ PhD کوٚرمُت یا بیٚیہِ کینٛہہ MPhil وغیرہ کوٚرمُت۔ دوٚپنَس، دۄشوٕنی چھِ گاگل۔ گوٚو، علمٕچ اصل بُنیٲدی تعریٖف کیٛاہ چھِ؟ معرفت اللہ، اللہ تعالیٰ سٕنٛز معرفت۔ ییٚمِس نہٕ رۄب آو سمجھ کِہیٖنۍ، سُہ ٲسۍتن دُنیٲوی طور اعلیٰ سے اعلیٰ درجس پٮ۪ٹھ، اعلیٰ سے اعلیٰ تعلیٖم یافتہٕ، اسلام چہِ نظرِ منٛز چھُ سُہ is equal to zero۔ ییٚمِس نہٕ توحیٖد فکرِ توٚر۔ ییٚتہِ چھُ سورہ نمل وٕچھِو تُہۍ، تو وہاں پہ ہدہد کا تذکرہ ہے نا، ہدہدس کوٗتاہ وزن آسہِ؟ 50 گرام، زیادٕ کھۄتہٕ زیادٕ 100 گرام تہِ تھاووس۔ أمِس چھُ فکرِ تران، یہِ چھُ وَنان سلیمان علیہ السلامس توحیٖد کیٛاہ گوٚو۔ کٔشیٖرِ منٛز چھِ نفر، یہِ چھُ 1 کوینٹل، أمِس چھُ یِوان سمجھ، دَپان یہِ چھُ سورُے ہیوٗوٕے حظ۔ لہذا گژھِ اِنسانَس معرفت آسٕنۍ۔ نمبر 2، ومعرفة نبيه، بیٚیہِ کُس گژھِ فکرِ آسُن توٚرمُت؟ رسول اللہ صلی اللہ علیہ وسلم۔ ٹھیٖک۔ ومعرفة دين الإسلام، بیٚیہِ کٔمِس گژھِ آسٕنۍ معرفت؟ مگر انہِ گوٚٹ اسلام نہٕ کینٛہہ، اَسہِ چھُ روٚٹمُت انہِ گوٚٹ اسلام۔ کیوں؟ کیونکہ ہم جو بھی عمل کرتے ہیں نا، بالدلیل نہیں کرتے۔ اَسہِ چھُ وٕچھمُت بٕڈبب کران، مول کران، گرس منٛز کانٛہہ بُزرگ، سماج کران، چھُنہ؟ یا مےٚ چھِ عقل ونان، یہی ہماری سورسز ہے۔ سورس کیا ہونا چاہیے؟ پروفس۔ اور پروف چھُ کتاب و سنت۔ یِم ترٛیٚشوَے، یِمن پٮ۪ٹھ یِہٕنٛز معرفت کِتھ پٲٹھۍ گژھِ اَسہِ حٲصِل؟ کتاب و سنت، یعنی بالدلیل۔ اور دلیل، پروف یہاں پہ کیا ہے؟ کتاب و سنت۔ گوٚو اللہ تعالیٰ سُنٛد توحید تہِ گژھِ قرآن و سنت منٛزٕے، رسول اللہ صلی اللہ علیہ وسلم سٕنٛز معرفت تہِ گژھِ کتاب و سنت منٛزٕے، اور دین اسلام تہِ ترِ مےٚ فکرِ کِتھ پٲٹھۍ؟ اس سے کیا پتہ چلا؟ اس سے یہ پتہ چلا واحد ایک مذہب اسلام ہے جو آپ کو بلائنڈ فالوئنگ پہ نہیں ابھارتا۔ اسلام چھُ دپان یہِ تھٲیِو یَلہٕ، عقل کا استعمال۔ آپ دیکھیے قرآن میں کتنے ایسے نصوص ہیں، افلا یتدبرون القرآن، یِم کیٛازِ چھِنہٕ تدبر کران؟ افلا یعقلون، یِم کیٛازِ نہٕ عقلہِ ہٮ۪وان کٲم؟ افلا یعلمون، یِم کیٛازِ نہٕ زانان یہِ؟ یہِ چھُنہ اُبھارنہٕ خٲطرٕ اللہ تعالیٰ وَنان عقلہِ ہُنٛد استعمال کٔرِو، نصوصن تابع، حقس تابع۔ تو اس سے پتہ چلا اسلام آپ کو بلائنڈ فالوئنگ پہ، امیٹیشن پہ نہیں ابھارتا ہے۔ اسلام آپ کو کہتے ہیں آپ جو بھی عمل کریں گے نا، کوئی کام کریں گے نا، بالدلیل۔ یہِ گژھِ نہٕ بلائنڈ فالوئنگ پٮ۪ٹھ آسٕنۍ۔ دلیل شریف، ہۄ دلیل شریف نہٕ کینٛہہ۔ پتہٕ اوس دستگیٖر صٲب ووٚنمُت ژٔر تہٕ سُہ اوس، ہاں؟ پتہٕ گوٚو تَتہِ، تٔمۍ ترٛٲو نظرِ جلٲلی تہٕ سۄ پیٚیہِ دٔزِتھ تٔتنٕے۔ ییٚتہِ چھِ وۄنۍ۔ یہِ چھُ فیوٗزٕے سڑیومُت۔ سب سے پہلے بات یہ ہے نا، ولی کس کو کہیں گے؟ مطلب، اَسہِ چھِ کانٛہہ ڈیفینیشن، کانٛہہ لفظ أسۍ کَڑو۔ آپ نے کہا اولیاء، یہ جمع ہے ولی کی۔ اب دیکھنا ہے نا، ولی کس کو کہیں گے؟ کٔشیٖرِ ہُنٛد ولی چھُ ذہنَس منٛز اَکھ، کِتاب و سُنتُک ولی چھُ بدل۔ کٔشیٖرِ ہُنٛد ذہنَس منٛز چھُ یُس نفر آسہِ درٛامُت، ییٚمۍ آسہِ مکان وکان، گرٕ ورٕ ترٛوومُت، عیال ویال ترٛوومُت، گوٚمُت آسہِ گۄپھن تہٕ غارن منٛز بیوٗٹھمُت آسہِ تٔتی، پتہٕ کیٛاہ کوٚرُن، کیٛاہ نہٕ کوٚرُن، وہ دیگر بات ہے۔ لیکن اصل جو قرآن تعریف کرتے ہیں، ٹھیک ہے، ہمارے کچھ بزرگ بھی ہیں یہاں پہ اپنی وادی میں، اَسہِ چھُ تِہُنٛد احترام، عزت، الحمدللہ وہ توحید پہ کاربند ہے، لیکن کاش تِمن بزرگن ہُنٛد کلام یی ہا پرنہٕ۔ کلام آو نہٕ پرنہٕ۔ میں وہی کہہ رہا ہوں نا، کلام پڑھے نا آپ، آپ کلام ان کا پڑھے، پھر آپ شرک کبھی نہیں کریں گے۔ تِم چھِ شرکس بیزار۔ یور چھِ میر سید علی ہمدانی آمُت رحمۃ اللہ علیہ۔ آپ کسی حنفی سے، اپنے گھر والوں سے پوچھ لینا، میر سید علی ہمدانی رحمۃ اللہ کس مسلک کے پیروکار تھے؟ وہ شافعی مسلک تھے۔ یور چھُنہٕ آمُت کینٛہہ، مگر اس سے وابستہ ہے عبدالقادر جیلانی، دستگیر صٲب چھِ وَنان رحمۃ اللہ علیہ، کس مسلک کے پیروکار تھے؟ وہ حنابلہ تھے۔ آو مسئلہ سمجھ؟ پہلے دیکھتے ہیں نا، یہ کس مسالک کے پیروکار تھے۔ تِمن سۭتۍ چھکھ چِڑ، مسلکن سۭتۍ چھکھ چِڑ، لیکن وہاں سے وہ پیری مریدی کا سسٹم وہاں سے چلا جا رہا ہے۔ مسئلہ چھُ یہ چیز کہ آپ ولی کس کو کہیں گے؟ ہم قرآن سے پوچھیں گے، کیونکہ ہمارے لیے پروف قرآن ہے، کتاب و سنت ہے۔ اللہ تعالیٰ سورہ یونس میں فرماتے، الذین آمنوا وکانوا یتقون۔ رب سٕنٛدۍ ولی گٔے تِم، یِمن ایمان آسہِ، بیٚیہِ آسن تتھ ایمان کِس تقاضس مطابق اللہ تعالیٰ ہس کھوژان۔ جب علماء ولی نہیں ہے، پھر کوئی ولی نہیں۔ یتھ چھِنہ ذہنس منٛز کینٛہہ اصطلاح ترٛایمٕژ نا، اتھ چھِ أسۍ مفہوم نِوان بدل۔ ولی کوئی سپرسٹیشس مخلوق، یعنی سپرفیشل جس کو ہم کہیں گے نا، اعلیٰ کوئی، یُس نہٕ دٮ۪ماغس منٛز تہِ یی کِہیٖنۍ، ایسی مخلوق نہیں ہے۔ ولی چھُ پرٛٮ۪تھ کانٛہہ سُہ یُس اہل ایمان آسہِ اور اللہ تعالیٰ ہس آسہِ کھوژان۔ عالم بھی ولی ہو سکتے ہیں۔ اور ولی چھُنہٕ کُنہِ پرٹیکولر ایجس منٛز روٗدمٕتۍ کینٛہہ، اس وقت بھی ولی ہے۔ آو مسئلہ سمجھ؟ علماء بھی ولی ہوتے ہیں، دین جاننے والے بھی ولی ہوتے ہیں۔ مگر ذہنس منٛز ژاو نہ سا یہِ تہِ یوت۔ أسۍ کرو یتھ وادی منٛز چھِ بُزرگ روٗدمٕتۍ۔ آپ ولی نہیں کہہ سکتے، آپ کہیں گے یِم چھِ نیک روٗدمٕتۍ، رٕتۍ روٗدمٕتۍ، بُزرگ روٗدمٕتۍ، مُمکِن اللہ تعالیٰ ہن آسٮ۪کھ ولایت تہِ عطا کٔرمٕژ، یِم چھِ رۄبس قریب تہِ۔ آو مسئلہ سمجھ؟ لیکن کس بنیاد پر؟ جب یہ کتاب و سنت کے پیروکار ہوں گے۔ اور آج بھی کوئی ہم میں سے ہوگا، آپ میں سے ہوگی کوئی، یہِ چھُنہٕ کانٛہہ پرٹیکولر کٲنٛسہِ نفرس، جو بھی اللہ سے ڈرنے والے اور اہل ایمان، ایمان کا تقاضا پورے کرنے والے، وہ ولی ہے۔ مۄکلیو نا مسئلے۔ اچھا، وۄنۍ اگر أسۍ وۄنۍ یُس ذہنس منٛز ییٚتہِ بنوومُت چھُ، کٔشیٖرِ منٛز یُس ڈیفینیشن چھِکھ دِژمٕژ، اب ان کی طرف جائیں آپ، آپ ان کو کہیں، ان کی کتابیں دیکھیں، ان کا کلام دیکھیں آپ، اس کلام سے کتنا توحید جھلکتا ہے۔ پھر اس توحید کو نہیں لیتے آپ، صرف چھُ مۄنجہِ پراٹھ تہٕ تور چھُ گژھان زیارتس۔ مسئلہ یہ ہے نا، یہ چھُنہ دوٗری۔ اصل جب ہم ان کا کلام پڑھیں گے تب پتہ چلے گا انسان کے نظریات کیا ہے۔ لیکن محض أسۍ تھاوو زیارتس تام محدوٗد، أسۍ دپو نہ حظ ییٚتہِ چھُ اوسمُت فلٲنۍ، بیٚیہِ تھوٚو پرٛٮ۪تھ کُنہِ علاقس منٛز ییٚتہِ چھُ یہِ کُل، یہِ تہِ چھُ دیُتمُت شیخ نور الدین نورانی رحمۃ اللہ علیہ۔ تٔمۍ چھا پوٗرٕ زندگی کُلی ییٚتہِ ٲسمٕتۍ دِنۍ؟ تیٚلہِ کر کوٚرُن یہِ کٲم؟ گوٚو فلٲنۍ جایہِ تہٕ اَتٮ۪ن حظ چھِ بوٗنۍ یِتھ پٲٹھۍ۔ ٹھیٖک ہے، مُمکِن ہے دی ہوگی، یہِ تہِ چھِ اصل کٲم، افارسٹریشن چھِنہٕ کٔرمٕژ، ٹھیٖک۔ لیکن معاملہ یہ ہے کہ اس کا کلام موجود ہے نا، کلام کو پڑھے۔ تتھ کلامس منٛز ییٚمِس کُن سُہ چھُ اوسمُت بس دستو دُعا، أسۍ تہِ گژھو تٔمۍ سٕے۔ ییٚمِس سُہ چھُ اوسمُت حاجت روا سمجھان، أسۍ تہِ سمجھون سُے۔ ییٚمِس سُہ چھُ اوسمُت مُشکِل کُشا سمجھان، أسۍ تہِ سمجھون، لڑٲے چھَنہٕ کُنی۔ لیکن آپ کیا کرتے ہیں، کلام گوٚو بند، کتاب گئی بند، بس کچھ چیزیں جو ہوتی ہے دیگر مذاہب میں، أسۍ چھِ تٔتھۍ سۭتۍ آوٕرۍ۔ لہذا وہ صحیح نہیں۔ ترا فکرِ؟ گوٚو اسلام جو ہے نا، دین اسلام کی معرفت، اللہ کی معرفت، پیغمبر علیہ الصلوۃ والسلام کی معرفت کس سے حاصل ہوگی؟ بالدلیل۔ اور دلیل مراد ہے کتاب و سنت کی نصوص سے۔ وہی کہتے ہیں کہ کما اشرنا، وۄنۍ چھِ تھوڑا کران یہِ تفصیل۔ کہتے ہیں کما اشرنا فی المقدمہ، اَسہِ کوٚر اشارٕ مقدمس منٛز، ان من عادت المصنف، یہِ چھُنہٕ اَتہِ کینٛہہ، تُہۍ مہٕ ژھٲنٛڈِو یہِ۔ یہِ چھُ، اَتھ چھِ وَنان علمِ لدنی، یہِ چھُ مےٚ یوت آسان۔ یہِ کَتہِ آسیو تۄہہِ؟ یہِ چھُ پَکان سیٖنہٕ ٹُو سیٖنہٕ۔ تُہۍ کیٛاہ ژھانٛڈان؟ یہِ چھُ تھوڑا وۄنۍ نَوَن پوینٹَن نا تھوڑا خلاصہٕ شیخ کران۔ کہتے ہیں کہ میں نے مقدمہ میں اشارہ کیا کہ ہمارے جو علماء تھے، مصنفین تھے، تِمن اوس عادت، یبدأ بالدعاء لطلبة العلم۔ یِم تہِ علم حٲصِل کرنہٕ خٲطرٕ ٲسۍ یِوان، تِمن کیٛاہ ٲسۍ تِم کران؟ تِہنٛدِس حقس منٛز ٲسۍ تِم دُعا کران۔ اَسہِ تہِ پَزِ کرُن۔ اَسہِ آیہِ نا راتھ، آیہِ نا واریاہ نٔے نٮ۪مٲزۍ، أڑۍ چھِ وٕچھان یِتھ پٲٹھۍ، أڑۍ چھِ تِمن وٕچھان یِتھ پٲٹھۍ، أڑۍ چھِ دَپان، ہے، بہٕ اوسُس آسان برٛونٛہمِس صفس، مےٚ دِژٕکھ وۄنۍ لَتھ کوٚتمِس، پٔتمِس۔ اَسہِ گٔے صُبحٲے آز لڑٲے۔ یَتھ رٮ۪تَس چھُ تیوٗت ہٮ۪س کَرُن، یِمن چھُ موسٹ welcome کَرُن، یِمن چھِ پننہِ جایہِ نِش جاے ترٛاوٕنۍ، یِمن چھِ دَپان، تُہۍ آیِو، مرحبا، تۄہہِ چھُو خوش آمدید۔ لیکن اگر یِمن ڈسکوریج کرو، دَپکھ رمضٲنۍ نٮ۪مٲزۍ چھِنہ وَنان پَتہٕ، سیٖزنل نٮ۪مٲزۍ، أڑۍ چھِ تَمہِ آیہِ الفاظ کران، یا یِتھ پٲٹھۍ چھِ آسان وٕچھان، یہِ کوٚت؟ أمِس گژھِ پَتہٕ ہُہ بِچور بشیٖر احمد۔ لہذا بشیٖر احمد ییٖزِ نہٕ گژھنہٕ کِہیٖنۍ، یِم بِچارٕ آیہِ، موسٹ welcome کَروکھ، الحمدللہ۔ بیٚیہِ چھُ روزُن اَسے، جو پورے سال نماز وغیرہ پڑھتے ہیں، آز گوٚو یِمن موقعہٕ دیُن، آز گٔے زبان کُلُف۔ کیٛاہ یَتھ منٛز گژھِ وۄنۍ سیکنڈن پٮ۪ٹھ گژھِ لڑٲے، اگر اورٕ یورٕ گوٚو سیکنڈ وغیرہ۔ لہذا ہمیں بڑا صبر کرنا ہے اس بارے میں۔ اچھا، وَيَسْأَلُ اللَّهَ لَهُمْ الرَّحْمَةَ، اللہ تعالیٰ ہَس ٲسۍ یِم سٲنۍ مصنفین رحمتُک سوال کران۔ وَفِي هَذَا دَلِيلٌ، اور یہِ چھِ دلیل، یہِ چھِ دلالت کران رحمة العلماء أهل السنة والجماعة بالطلبة۔ یِم اہل السنة والجماعتٕکۍ علماء چھِ، یِم کۭتۍ ٲسۍ پیکر آسان رحمتٕکۍ پننٮ۪ن سٹوڈنٹن ہٕنٛدِ خٲطرٕ، کیونکہ ہم بھی اسی سے وابستہ ہے، ٹھیک ہے نا؟ أسۍ تہِ چھِنہ منہج صحابس پٮ۪ٹھ، منہج سلفس پٮ۪ٹھ، تو ہمارا کام بھی کیا ہونا چاہیے؟ جب بھی ہمارے اسٹوڈنٹ آئے، پڑھنے آئے، اس کو ہم welcome کریں، اس کو ہم خوش آمدید کہیں۔ نمبر 2، ان دین الاسلامی مبنی اصلاً علی الرحمۃ، سورُے دین چھُ رحمتٕے۔ آپ کو پورا دین آپ دیکھیں گے نا، اگر آپ خلاصہ بتائیں گے نا دین اسلام کا خلاصہ کیا ہے، کیا کہیں گے؟ سارا رحمت پہ ہی مبنی ہے۔ کیازِ یُس یُس تہِ یتھ دیٖنس سۭتۍ جُڑِ، اللہ تعالیٰ کرِ تٔمِس پنٕنۍ رحمت عطا ہر اعتبار سے۔ انسانس چھِ بے سکوٗنی، یہِ یِیِن دیٖنس کُن، اللہ تعالیٰ دِیَس سکوٗن۔ انسانس چھِ مٲلی پریشٲنی، یہِ یِیِن دیٖنس کُن، اللہ تعالیٰ کٔرِس غنی۔ ہر ایک اعتبار سے یہ رحمت ہے۔ اچھا، اب شیخ کہتے ہیں العلم، سب سے پہلے علم کی بات ہو رہی، هو معرفة الحق بالدلیل۔ علم ہسا گوٚو حق زانُن دلیل سان، کیونکہ آج التباس کیا جاتا ہے۔ آز چھُ یِوان ماچھس منٛز رلاونہٕ زہر، پھر انسان کو پینے کے لیے دیا جاتا ہے۔ أمِس ما چھِ پہچانٕے؟ توے تُہۍ چھِو بگنر سٲری تقریباً، آپ مبتدی ہو، آپ کو بڑا احتیاط کرنے کی ضرورت ہے کہ کیا حقیقت کیا ہے۔ جیسے عام عوام آپ دیکھ لیجئے، مولوی صٲب کھوٚت اکھ ممبرس پٮ۪ٹھ، یہ وہاں پہ قرآن و سنت کی کچھ نصوص بیان کرے گا، پتہٕ وَنہِ لُکن یِتھ پٲٹھۍ چھُ عقیٖدٕ۔ دوسرا مولوی صٲب آئے گا، یہِ تہِ کرِ کینٛہہ کتاب و سنت چہِ نصوص، پتہٕ وَنہِ اتھ اپوزٹ عقیٖدٕ۔ عام لُکھ کیٛاہ گژھان؟ یِتھ پٲٹھۍ ییٚمۍ ووٚن، کنفیوز گژھان، یہِ چھا وَنان صحیح کِنہٕ یہِ چھِ وَنان صحیح؟ تو ہمارے لیے سکیل کیا ہے؟ پیمانہ کیا ہے ہمارے لیے؟ ہمارے لیے پیمانہ یہ ہے، یہ قرآن و سنت جو صحابہ نے سمجھا، اسی ترازو پہ سمجھنا۔ أتھۍ چھِ وَنان منہج سلف۔ یہِ چھُنہٕ بیٚیہِ کانٛہہ کُل، پہاڑ یا کانٛہہ گام وام۔ یہِ چھُ صرف اکھ سکیل، یَتھ سکیل پٮ۪ٹھ أسۍ تولان چھِ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس۔ وَن حظ، ژےٚ حظ ووٚنُتھ یہِ قرآنٕچ نص، قرآنٕچ یہِ آیت، اَتھ کیٛاہ چھُ صحابو نیومُت معنی؟ یِہوٚے معنی چھُ۔ جتنا ہم پیچھے جائیں گے نا نصوص کے انٹرپریٹیشن میں، ہم خیر میں ہوں گے۔ اب اگر ہم یہ کہیں گے نا کہ نہ، تِمن نِش کٹ کے بہٕ کڑٕ پنُن اکھ فہم، تو گمراہ ہو جائیں گے۔ یتھ منٛز چھُ زیادٕ کھۄتہٕ زیادٕ پتھ گژھُن۔ دُنیٲوی معاملاتن منٛز چھُ برونٛٹھ گژھُن۔ یہ بات سمجھ میں آئی نا؟ توے چھِ بدعت، کیٛاہ چھِ أسۍ ونان بدعت؟ بدعت مطلقاً یہِ لفظ ووٚن نا اَسہِ، بدعت چھِنہٕ أسۍ ونان کہِ دُنیٲوی کامٮ۪ن منٛز۔ ہم کہتے ہیں بدعت دین کے معاملات میں، کیونکہ دین وہی ہے جو ان تین صدیوں میں دین تھا۔ آج اگر آپ کوئی چیز ایڈ یا سبٹریکٹ کریں گے، وہ بدعت بن جائے گی۔ مگر أڑۍ چھِ تَمہِ آیہِ دِوان پَتہٕ دھوکہٕ، دَپان، ہے، تُہۍ چھِو وَنان اَسہِ بدعت، بدعت، بدعت۔ ؤنۍ تو پیغمبر صٲبَن کَتھ سپیٖکرَس پٮ۪ٹھ پوٚر واز؟ سپیٖکر تھاوُن تہِ کیٛاہ چھُ تیٚلہِ؟ أمِس بِچارَس چھُنہٕ یِوان یہِ کرائٹیریا سمجھی، ہم کس بدعت کی بات کر رہے ہیں، ہم دینی بدعت کی بات کر رہے ہیں۔ ہم نے کب کہا کہ دُنیاہَس منٛز یہِ کُرسی، یہِ کُرسی کَتہِ ٲس پیغمبر صٲبنِس دورَس منٛز؟ یہِ ٹیبل کَتہِ اوس پیغمبر صٲبنِس دورَس منٛز؟ یہِ قلم کَتہِ اوس پیغمبر صٲبنِس؟ تیٚلہِ چھِ یِم سٲری بدعت، مگر یِم چھِ دُنیٲوی بدعت، یِمن پٮ۪ٹھ چھُنہٕ اسلامن منع کوٚرمُت اَسہِ، بلکہِ یوٗت أسۍ یِمن پٮ۪ٹھ محنت کرو، جدید سوفسٹِکیٹڈ ٹیکنالوجی یی، تہِ چھُ بہتر۔ لیکن جب ہم بات کرتے ہیں، ہم کہتے ہیں دینی مسائل میں، کوئی دین میں ایڈ اور سبٹریکٹ کرنا۔ توے چھُ یہ تھوڑا سا خلط ملط کریں گے۔ ہم کسی سے پوچھیں گے، آپ نے قرآن کی یہ آیت پڑھی نا، وَن سا کٔمۍ صحابین چھُ اتھ یہِ معنی کوٚڑمُت؟ ورنہ آج بھی پڑھنے والے قرآن پڑھتے ہیں، پھر اپنی طرز کا اس میں معنی، مفہوم، انٹرپریٹیشن اپنی لیں گے۔ ہمارے لیے سکیل یہی ہے، آپ ہمیں بتائیں سلف میں سے یہ اس کی تفسیر کس نے کی ہے، یہ پھنسہِ پانے، پھنسہِ نا پانے۔ لہٰذا یہ حقیقتس پٮ۪ٹھ مبنی آسہِ، وہ بھی ہم دیکھیں گے، یہ آسہِ حقیقتس خلاف۔ یہی ہے معرفت الحق بالدلیل۔ آپ ہمارے لیے سکیل ایک ہے، ہم کتاب و سنت کو علی منہج صحابہ، علی منہج سلف دیکھیں گے، بس یہی ہمارے لیے کامیابی کا راز۔ اچھا، دوسری بات، وضدہ جہل، اور علمس اپوزٹ چھُ جہل، جہلس اپوزٹ چھُ علم۔ اب جس کے پاس علم ہوگا نا، اس کے پاس جہالت۔ مگر مصیبت چھِ یتھ قومس یہ چیز کہ آپ دیکھتے ہیں سوشل میڈیا پہ لائیو آتا ہے، زٕ مولوی صٲب چھِ آسان دِگ دِگ کران، ہُہ مولوی صٲب چھُ یہِ ثٲبت کران، یہِ مولوی صٲب چھُ یہِ ثٲبت کران، پتہٕ چھِ گژھان اتنی بد زبٲنی، پتہٕ چھِ اکھ أکِس خلاف مسلکس ہُتھ ہول سیلس منٛز تُہۍ کٲفِر، یہِ ونان ییٚمِس تُہۍ کٲفِر۔ امہِ برونٛٹھ آسان کوٚرمُت سلام پانہٕ ؤنۍ، بتہٕ تہِ آسان کھیوٚمُت أتھۍ مجلس منٛز، مگر یُتھُے مسلہٕ آو، تیزر گوٚو بنہٕ، تو اس کے بعد یہ کافر قرار دیتے ہیں ایک دوسرے کو۔ یہِ چھا علم؟ علم یِنہٕ پتہٕ چھُ عٲلمس منٛز یِوان سنجیدگی، علم یِنہٕ پتہٕ چھُ عٲلمس منٛز یِوان اخلاق، علم یِنہٕ پتہٕ چھُ عٲلمس منٛز یِوان صداقت۔ بہٕ ژاوُس یور 1:55 پٮ۪ٹھ حظ، مےٚ گٔے 5، 10، 15، 20، 25، 30 مِنٹ۔ توتہِ چھِنہٕ مےٚ 40 مِنٹ حظ پَنٕنۍ۔ مےٚ پوٚرا کینٛہہ؟ وۄنۍ تھٲیِو یِمنٕے، قسم تھٲیِو تُہۍ یِمنٕے۔ چلو وۄنۍ 5 مِنٹ حظ دِمہٕ بہٕ بیٚیہِ بہٕ ہن تۄہہِ۔ مسلہٕ آوا سمجھ؟ لیکن ییٚمہِ ساتہٕ علم یی نا، أمِس عٲلمَس منٛز گژھِ یُن وقار، سنجیدگی، عٲجزی، انکسٲری، تکبر۔ ییٚتہِ کیٛاہ چھُ گژھان؟ ییٚتہِ آو نا معموٗلی کہِ چیلنج، نٔرۍ بٹن أتھۍ چیلنج ہسا، ہُمِس تہِ چیلنج۔ یہِ چھا علم؟ یہِ چھا؟ اچھا، بیٚیہِ چھا آز تام مناظرو منٛز کٔشیٖرِ قومس درٛامُت کینٛہہ؟ یہاں جو بھی مناظرہ ہوا نا، وہ مناظرہ بازی نہیں تھی، وہ منافرت بازی تھی۔ ییٚتہِ چھِ لیٚکہٕ گژھان، پامہٕ پامہٕ گژھان، مسلکس حکمِ کفر، کیٛاہ فٲیدہ ان چیٖزوں کا؟ ژےٚ چھُے سمجھاوُن کانٛہہ، گژھ پنُن عوام سمجھاوُن، درسس منٛز بیٚہناوُکھ، سٹوڈنٹن ترِ فکرِ۔ گۄڈٕ چھُ عجیٖب معاملہٕ، یہِ چھُ اصل سورُے، یہِ چھَنہٕ آسان مناظر بٲزی، یہِ چھُ آسان پنُن مسلک بچاوُن، یٔڈ بچاوٕنۍ، یُس أمِس دُکان چھُ آسان چلان، یہِ چھُ آسان سُے بچاوُن۔ باقٕے چھِ آسان ہٹ درمی۔ اگر یِم گۄڈٕنیتھٕے وَنَن نہ حظ قرآن و سُنت منٛز یُس اَسہِ دٔلیٖل میلہِ، أسۍ ہسا کَرو تَتھ پیروی، پھر ہوتا ہے ایسا؟ ہُہ چھُ دَپان، نہ، کۄکرَس چھے کُنی زنٛگ، بہٕ مانَے نہٕ، ژٕ ہاو تہٕ مےٚ خبر کیٛاہ۔ ییٚلہِ کانٛہہ نفر تیُتھ چھُ آسان، یہِ چھُ ہٹ درم، ژٕ وَن تہٕ أمِس قرآن حظ وَنان یہِ، دَپی بہٕ کَتہِ مانَے؟ چھُنہ وَنان، وجدنا علیہ آباءنا و اجدادنا۔ یِم چھِ وَنان، یہِ اَسہِ ہسا وٕچھ یہِ بٕڈِ بَب کَران یہِ، أسۍ کَتہِ مانو یہِ؟ ژٕ وَن تہٕ مےٚ قرآن تہٕ حدیٖث تہِ، بہٕ مانَے نہٕ۔ یِتھِس اِنسانَس کیٛاہ حظ کَرَکھ ژٕ؟ یِتھِس اِنسانَس چھُ آسان کَرُن، یہِ چھُ آسان اعراض کَرُن۔ آو سمجھ؟ نہ۔ وَإِذَا خَاطَبَهُمُ الْجَاهِلُونَ قَالُوا سَلَامًا۔ ییٚلہِ نفر آسہِ ہٹ درم، أمِس کوٚر سلام تہٕ درٛاے۔ أمِس چھُنہٕ پَتہٕ آسان دیٖن سمجھاوُن۔ قیل فی بیان علاقۃ بین العلم والعمل۔ مگر یاد تھٲیزیو، علمس تہٕ عملہِ درمیان چھِ رِلیشن۔ یِم ہٮ۪کن نہٕ بیوٚن بیوٚن گٔژھِتھ۔ علم تہٕ عمل، یہ دونوں ایک ساتھ ہوں گے، جس کو ہم کہتے ہیں نا لازم ملزوم، یہ لازم ہے۔ یہتف العلم بالعمل فإن أجاب وإلا ارتحل۔ یاد تھٲیزیو، علم چھُ دعوت دِوان عملہِ۔ اگر عملہِ سۭتۍ تہِ اِنسانن یہِ ثٲبت کوٚر نا، تیٚلہِ چھُ أمِس علم روزان۔ اگر علمٕے یوت ٲس، عمل ٲس نہٕ کِہیٖنۍ، یہِ چھُ علم تہِ ژلان۔ أسۍ پرو ییٚتہِ گُتوٗل، أسۍ بوزو ییٚتہِ گُتوٗل، مگر ییٚلہِ أسۍ گرٕ واتو تہٕ پتہٕ آسہِ نہٕ اتھ مُطابق سٲنۍ عمل، یہِ چھُ ضایع۔ بلکہِ بہٕ چھُس دپان، سانہِ کھۄتہٕ چھُ بہتر نیٚبرٕ کنہِ یہِ دُکاندار۔ کیٛازِ؟ یہِ کیٛازِ چھُ بہتر؟ نمبر 1، تۄہہِ لٲجوٕ کِراے، 100 رۄپیہِ لوگوا، 150 رۄپیہِ لوگوا۔ نمبر 2، گرِ چہِ سارے کامہِ گٔے ٹھپ۔ یا کانٛہہ ہیٚکہِ ہا دۄہس 1000 تہِ زیٖنِتھ، کانٛہہ چھُ آسان کاربٲرۍ، تٔمۍ ژھُن کاربار یَلہٕ ترٛٲیِتھ، یہِ آو یور، 100 تہِ لوگُن، 200 تہِ لٲگِن، دُہکہِ 4 گنٹہٕ، 5 گنٹہٕ دِتِنۍ ییٚتٮ۪ن۔ آو مسلہٕ سمجھ؟ گوٚو دُنیٲوی طور گوٚو نۄقصان، گوٚو دُنیٲوی طور گوٚو نا نۄقصان۔ پتہٕ اوس نہٕ علمس پتہٕ عمل کِہیٖنۍ نہٕ، یہِ گوٚو نا بیٚیہِ ضایع۔ تَمہِ دۄہ تہِ پیوٚن اللہ تعالیٰ بچٲیِن تاوَن۔ نیٚبرٕ کنہِ دُکاندار، یہِ ژاوٕے نہٕ یور، یہِ روٗد نیٚبرٕ کنہِ دُکانس پٮ۪ٹھ، توتہِ آوُس خریٖدار، رۄپیَس 1000 زیوٗنُن، رۄپیَس 500 زیٖنِتھ۔ دُنیا گوٚژھ نا آباد؟ گوٚژھ نا دُنیا آباد؟ وۄنۍ چھا أسۍ خسارس منٛز کِنہٕ یہِ چھُ خسارس منٛز؟ لہذا سوچنا چاہیے، ہم یہاں پہ آئے، کس لیے آئے، کیوں آئے، یہاں سے کیا لیا ہم نے، کیا اس کے مطابق میری عمل ہے، کیا اس کے مطابق پھر زندگی چلتی ہے، ورنہ کوئی فائدہ نہیں۔ بوزو گُتُل، یِتھ پٲٹھۍ وٕنکیٚنَس چھِ أسۍ گوٚمُت۔ آز ؤنِو تُہۍ کٲنٛسہِ تہِ پنٛنِس بُزرگَس، دَپہِ یَتھ حظ علم حظ چھُ، وۄنۍ حظ چھُ لَبَن چھٔکِتھ علم۔ ٹرٛکَن چھِ آسان پٔتۍ کِنۍ علمی نۄقطہٕ، چھِنہ آسان؟ سارے آٹوَن تام چھِ آسان علمی نۄقطہٕ، مگر سوشل میڈیا، باقی میڈیا، پرنٹ، الیکٹرانک، دۄہس راتس واز، کوئی تبدیلی آ رہی ہے؟ دن بہ دن بگاڑ۔ یِمن چھِ وۄنۍ تسلا گٔمٕتۍ۔ اَسہِ اوس اوترٕ اکھ وَنان، دَپان، "تُہۍ کیٛاہ بوزناوان مےٚ؟" أکِس جایہِ حظ ووٚنُن۔ تِم گٔیے تورٕ اجتماع، "اَسہِ نے بوزنُے، تُہۍ کیٛاہ بوزناوان اَسہِ؟ اَسہِ چھُ بوزنُے، أسۍ چھِ تھٔکۍ مٕتۍ وۄنۍ بوزان بوزان۔" حقیٖقت چھِ، یِمن پکے وۄنۍ کَن۔ کیٛازِ؟ یِم چھِنہ وٕچھان، یُس بہٕ بولن وول چھُس، تو اس کے بعد اس کے مطابق کوئی عمل ہے ہی نہیں۔ مےٚ چھِ قولس تہٕ فعلس منٛز تضاد۔ میری باتوں اور میری ایکشنز میں بالکل تضاد ہے۔ یہِ چھُنہٕ اثر کران۔ اثر کرِ اکھ چیٖز، اگر میں باتیں کم کرتا۔ اور آپ دیکھ لیجئے، سلف کے متعلق یہ بھی آیا ہے، تِم ٲسۍ دَپان، أسۍ وَنو تۄہہِ اَسہِ کۭژاہ کَتھٕ چھِ کَرِمٕژ۔ أسۍ ہٮ۪کوا گٔنٛزرٲیِتھ پننہِ کَتھٕ؟ اَسہِ چھُنہٕ مِنٹَس پَتہ أسۍ کۭژاہ کَتھٕ کَرو۔ تِم ٲسۍ دَپان، بہٕ ہٮ۪کَے ؤنِتھ مےٚ کۭژاہ، تِم ٲسۍ اکثر روزان خاموش۔ یہ معاملہ تھا۔ لیکن آج آپ دیکھ لیجئے، ہر چوراہے پہ ایک مسجد ہوگی، ہر قریہ میں ایک مسجد ہوگی، ہر جگہ پہ درسگاہ ہوں گے، ہر ایک جگہ پہ کوئی نہ کوئی ادارہ ہوگا۔ پھر آپ دیکھیے، تبدیلی کیوں نہیں آ رہی؟ وجوہات یہی ہے، جو ہم پڑھتے ہیں نا، اس پہ عمل نہیں۔ ہاں، عمل زیرو ہے، بالکل۔ یہِ چھُ واضح، یہِ چھُ بالکل واضح حظ۔ نتہٕ آسہِ ہا نہٕ یہِ وٕنکیٚنَس خرٲبی کٔشیٖرِ منٛز کینٛہہ، اگر اَسہِ علمس مطابق عمل آسہِ ہا۔ اور یہی علماء کا مسئلہ ہے، یہی دعات کا مسئلہ ہے، یہی خطیبوں کا مسئلہ ہے، یہی ساری امت کا مسئلہ ہے۔ ہم جو سنتے ہیں، جو پڑھتے ہیں، اس کے مطابق ہماری عمل نہیں۔ کل اوس فون، بہرحال ریسیو کیا میں نے، کہا، اَسہِ اوس ییٚتہِ یِتھ پٲٹھۍ صدر اکھ، ٹھیٖک، انہوں نے اپنے مسلک کا نام لیا، بہرحال کہا اہل الحدیث میں سے ہے، بہٕ وَنہٕ وضاحتاً تۄہہِ۔ کہا کہ دیکھیے، وہ مسجد کا صدر ہے اور تتہِ حظ چھِ زیادٕ اَسہِ ہُم غٲر، تِم گژھان مُتٲثر أہنٛدِ سۭتۍ۔ اس نے کیا کیا؟ لفظ کوٚرُن نفرس سۭتۍ، حضرت نم حظ چھِ یِتھ پٲٹھۍ، یتھ حظ گوٚو یوٗتاہ قۭمتھ، ساے تہِ چھَنہٕ رٔٹمٕژ۔ منٛزٕ گٔے 2 دۄہ، أمِس آیہِ 500 زیادٕ، مثلاً 1000 رۄپیہِ آوُس زیادٕ، أمۍ چھِ نِمٕتۍ ہُمسٕے کٕنِتھ۔ دوٚپُن، وۄنۍ حظ گوٚیو سہلٕے، یہِ گوٚیو بددیانت، یہِ گوٚیو پانہٕ ؤنۍ یِمن۔ مگر معاملہٕ چھُ یہِ چیٖز، یہِ چھُ یتھ مسلکس زیُٹھ۔ وۄنۍ چھِنہٕ اَسہِ یِم طعنہٕ دِوان ہُمہِ اعتبار کینٛہہ کہِ ہے، أمۍ حظ پھیوٚر لفظ۔ یِم چھِ طعنہٕ دِوان، تُہۍ چھِو سٲری اہلِ حدیث یِتھی۔ حقیٖقت ہے، میری غلطی چھِ، تۄہہِ لوگوُ پردٕ، لوگوُ نا؟ وۄنۍ چھُ تۄہہِ منٛز کانٛہہ، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، کٲنٛسہِ بٔچی کٔر غلط کانٛہہ کٲم۔ وۄنۍ گٔے نہٕ سۄے یوت بدنام کینٛہہ، بلکہِ أمۍ کوٚر ہول سیلس منٛز سارے پردٕ۔ آز چھِنہ وَنان تہِ، دَپان، کَمن پردٕ واجٮ۪ن پٮ۪ٹھ کَرَکھ ژٕ بروسہٕ؟ آج ایسا ہے، کَمن ریشہِ والٮ۪ن پٮ۪ٹھ کٔرِو بروسہٕ؟ یہ اس طرح کے وجوہات چھِ یی۔ اگر کانٛہہ پلین شیوڈ آسہِ ہا، أمۍ آسہِ ہا غلط کوٚرمُت، یی ہا أمِس ذاتس۔ بیٛاکھ گوٚو، ییٚمۍ تھوٚو نہٕ اکھ آیڈنٹِٹی، أمِس چھُنہٕ اکھ شعار اسلامُک، أمۍ دیُت نہٕ دیٖنٕچ اکھ لیبل۔ یہِ دیٖنی لیبلہٕ سۭتۍ چھُنہٕ وۄنۍ یہِ ذاتٕے یوت بدنام گژھان کینٛہہ، یہِ چھُ دیٖنٕے گژھان بدنام۔ یہ ہماری حالت ہے۔ پتہٕ کَتہِ یی بیٛاکھ اَسہِ نزدیٖک؟ یہ مسئلہ۔ لہذا یِتھ پٲٹھۍ غور کرے، فلا فائدة في علم غير مقترن بعمل۔ تیٚلہِ چھُنہٕ واللہ علمس کٕہٕنۍ فٲیدٕ یتھ علمس سۭتۍ نہٕ عمل آسہِ جُڑِتھ۔ فإذا تعلم وجب عليه، کیونکہ آپ جب جانتے ہیں کچھ، علم حاصل کرتے ہیں، آپ پہ واجب آ جاتا ہے أن يعمل، کہ آپ کیا کریں گے؟ اس پہ عمل کریں گے۔ وإلا كان فيها شبه باليهود، نتہٕ چھُ، اللہ تعالیٰ بچٲیِن، تۄہہِ چھُ مشابہت تیٚلہِ یہوٗدن سۭتۍ، اَسہِ چھِ تیٚلہِ مشابہت یہوٗدن سۭتۍ۔ کیوں؟ کیونکہ یہود کے پاس کیا تھا؟ لأن اليهود عندهم علم ولا عمل۔ یہوٗد ٲسۍ گُتُل زانان، مگر عمل ٲسٕکھ نہٕ کِہیٖنۍ نہٕ۔ جیسے اللہ تعالیٰ فرماتے ہیں، يعرفونه كما يعرفون أبناءهم۔ یِم ٲسۍ تِتھ پٲٹھۍ أمِس پیغمبرس پہچانان، اتھ دیٖنس پہچانان، یِتھ پٲٹھۍ یِم شُرٮ۪ن۔ کٲنٛسہِ گژھِ ہا پننِس بچہٕ سٕنٛدِس پہچانس منٛز گڑبڑ؟ دوٗری یی نا پنُن بچہٕ أتھۍ، یِتھے پٲٹھۍ چھِ یِم زانان حق چھُ یہِ۔ مگر اکوے چیٖز اوس، عمل ٲس نہٕ یِمن کِہیٖنۍ۔ بغض اوس یِمن، حسد اوس أمِس أنٛدرٕ، تو یہ پھر عمل نہیں کرتے۔ اور أتھۍ سۭتۍ چھُ شیخ وَنان اکھ شعر، یہِ چھُ بڑٕ اہم شعر۔ کیٛاہ تہِ؟ وعالم بعلمه لم يعملا۔ یُس عالم نہٕ علمس پٮ۪ٹھ عمل کرِ، ییٚمۍ سٕنٛدِس قولس تہٕ فعلس منٛز تضاد آسہِ، معذب من قبل عباد الوثن، تٔمِس دی اللہ تعالیٰ بت پرستس برونٛٹھ جہنم۔ بت پرستس، سُہ کتھ گژھِ؟ یُس بُتس آسہِ نا منٛگان، سُہ گژھِ نا جہنمس، مگر تمہِ کھۄتہٕ گۄڈٕ گژھِ سُہ عٲلِم۔ وۄنۍ ؤنِو تُہۍ، ہے، یہِ کتہِ حظ ووٚن شیخن؟ حدیث چھُو نا بوٗزمُت؟ اللہ تعالیٰ لاگہِ گۄڈٕ تِمن ترٛٮ۪ن شخصن حساب، شہیٖدس، ییٚمۍ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز زُو زوٚٹ آسہِ دِژمٕژ، مالدارس، یُس دپان اوس، مےٚ گژھن سخی وخی وغیرہ ونٕنۍ، یِتھے پٲٹھۍ ییٚمۍ قرآن آسہِ پوٚرمُت، قرآن آسہِ ہیٚچھمُت، خلقن آسہِ ہیٚچھنومُت، پتہٕ ونہِ تِمن، یہِ چھُ معروف حدیث، بوٚڑ حدیث۔ وَن سا بابا کیٛاہ کوٚر؟ رۄبا، ژےٚ دیُتتھم زُو، چانے وتہِ منٛز دیُتُتھ۔ نہ، نہ، ژٕ اوسُکھ دپان، مےٚ گژھن ونٕنۍ مُجاہد، مےٚ گژھن ونٕنۍ غازی۔ آپ کو دنیا میں مل گیا، اب آپ کے پاس کچھ نہیں، اب جہنم میں جاؤ۔ گۄڈٕ ٹُکن عٲلمس، یِمن قرآن زانن والٮ۪ن، دیٖن زانن والٮ۪ن جہنم۔ وجوہات چھِ یِہوٚے چیٖز کہِ اَسہِ آسہِ ہا دیٖنس پٔتۍ کِنۍ دُنیٲوی مقصد۔ وۄنۍ اگر أسۍ حٲصِل تہِ آسہِ ہا کران، مےٚ آسہِ ہا اَکوے مقصد، چیلنج چھُ مےٚ کرُن۔ ہاں، ہُمِس چھُ مُنٲظِر سۭتۍ کرُن۔ یا ییٚمِس چھُ دَپُن، وٕچھ سا بہٕ کوٗتاہ بوٚڑ عٲلِم چھُس۔ یا پننِس پانَس چھُ مےٚ یِوان فضیلت الشیخ وَنناوُن۔ پننِس پانَس چھُ مےٚ وَنُن دُکتوٗر۔ اگر نَے کانٛہہ وَنہِ مےٚ گژھِ ملال، اگر نَے مےٚ فضیلت الشیخ وَنہِ مےٚ گژھِ ملال، یا دُنیا چھُم اَمہِ نِش حٲصِل کَرُن، کیٛاہ فٲیدٕ ہے پھر؟ لہذا چھِ وَنان شیخ شعرَس اندر، یعنی أمِس بُت پرستس برونٛٹھ گۄڈٕ کٔمِس لگاوان جہنمس؟ تٔمِس عٲلمس، ییٚمِس پننِس علمس مطابق عمل آسہِ۔ اور بیٚیہِ چھِ یہِ یہوٗدی خصلت، کیونکہ وہ جانتے تھے لیکن اس پہ عمل۔ اللہ تعالیٰ بچٲیِن أسۍ اَمہِ خصلت نِش۔ سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك۔